صحابن ہٕنٛدِس منہجس چھِ خصوٗصیت مُسلمانو، تتہِ چھُ پابند انسان۔ تتہِ چھُنہٕ کینٛہہ ییٚمِس زن میٖٹھ زبان تہٕ چرب زبان آسہِ، آرٹ آف سپیچ آسہِ تہٕ بس رٹٮ۪کھ، ہو زبردست، یا زبردست، یا چھُ لاجِک دِوان۔ تتہِ چھُنہٕ یہِ ہن کینٛہہ۔ تتہِ چھُے ژےٚ برابر سُے مفہوٗم اخذ یِوان کرنہٕ، سُے مفہوٗم چھُکھ ژٕ رٹان، یُس مفہوٗم زن صحابہن بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن سنتُک مفہوٗم۔ ژٕ سمجھکھ أکِس آیتِ مبارکہس تل خبر کیٛاہ پانے معنی، اتھ چھُنہٕ اعتبار، یہِ ژھٕنی ڈُلہٕ کٲشِر پٲٹھۍ۔ لیکن معنی ییٚلہِ ژٕ رٹکھ نا سُہ، مفہوٗم ییٚلہِ ژٕ رٹکھ نا سُہ، یُس زن صحابہو نیوٗ یتھ آیتِ بیناتس تل مفہوٗم، کامیاب چھُ کائناتس اندر اور آخرتس اندر تہِ گژھکھ کامیاب۔ مگر اگر سُہ مُراد، سُہ مفہوٗم، سۄ تعلیٖم ترٛٲوتھ، یۄس زن قرآن سنتس تعلیٖم، مفہوٗم تہٕ مُراد تہٕ معنی نیوٗ صحابہ کرام رضوان اللہ علیہم اجمعینن، یاد تھٲیزِ، اگر سُہ ترٛووُتھ، گمراہ گژھکھ دُنیاہس اندر۔ اللہ رب العزت بچٲیِن۔ یہِ زن گٔمٕتۍ چھِ واریاہ زیادٕ ییٚتہِ، یِم زن پتہٕ یِمن پیٖڑٮ۪ن پٮ۪ٹھ تہِ چھِ خبر کیٛاہ کیٛاہ بکان آسان، ہاں؟ اللہ رب العزت بچٲیِن۔ پتہٕ چھِ تِم کۄمن کُن دعوت دِوان؟ قبرن کُن دِوان دعوت، استانن کُن دِوان دعوت۔ ہتو تِمن کیٛاہ چھُ ییٚتہِ کرُن؟ یہِ تِمو تعلیٖم وَنے تی مان، سۄ تعلیٖم تِہنٛز۔ یۄس تِمو اولیاءو تعلیٖم وَنے، تِمو تہِ وَنے یِہے تعلیٖم صحابہن ہٕنٛزٕے، یِہوے منہج۔ سۄے مٲنۍ زِ ہا، سُہ ترٛووُتھ تہٕ چلووُتھ پنُن کاربار۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، اَسہِ چھُ فِکرِ تران۔ اور بیٛاکھ اکھ عالمِ دیٖن چھُ علامہ زید المدخلی رحمۃ اللہ علیہ، دپان، ہے، یہِ یُس زن ژٕ یہِ دیٖن رٹان چھُکھ نا، ہٮ۪س تھٲیزِ، خیال تھٲیزِ۔ یہِ چھُنہ یہِ علم، یہِ چھُ دیٖن، دیٖن۔ یہِ ٲسۍ وٕچھان کہِ ژٕ کٕمن نِش چھُکھ یہِ دیٖن رٹان۔ اور یہِ دیٖن رٔٹۍ زِ نہٕ کٲنٛسہِ نِش۔ قرآن سنت باون وٲلۍ آسنے واریاہ زیادٕ، مگر رٔٹۍ زِ نہٕ قرآن سنت، قرآن حدیث کٲنٛسہِ نِش سوائے، بلکہِ تِمن نِش رٔٹۍ زِ۔ کٕمن نِش؟ یِمن زن عقیدٕ آسہِ یہِ درست اور یِم زن منہج سلفس پٮ۪ٹھ آسہِ، یِمن مستقیم، یِمن صحیح منہج آسہِ۔ ییٚتہِ چھِ واریاہ دعویٰ کرن وٲلۍ۔ مگر سُے منہج رٔٹۍ زِ یتھ منہجس لول چھُے بوٚرمُت صحابہ کرام رضوان اللہ علیہم اجمعین۔ یہِ نہٕ دپکھ، ہے وَلہٕ مےٚ تگہِ نہ پانے پرُن۔ یہِ نہٕ پانے لاگکھ اخذ کرٕنۍ مسٲیل قرآن حدیثس پٮ۪ٹھ۔ ہو نا، یاد ہا تھٲیزِ، پانہٕ نہ ہیٚککھ، پانہٕ نہ واتکھ کُنُے۔ کیازِ؟ اللہ رب العزت بچٲیِن، اگر رۄبس آسہِ ہا سُہ مُراد کہِ ؤلِو پانے پٔرِو، پانے کٔرِو ہُہ، پانے کٔرِو یہِ، پانے کٔرِو مسلہٕ مسٲیل، تیٚلہِ کیٛاہ اوس رۄبس ضروٗرت سوزٕنۍ پیغمبر کرام علیہم الصلوۃ والسلام؟ ہاں، تیٚلہِ دِیا سیوٚدُے کِتاب، سارنٕے مۄکلیو۔ گوٚو مُسلمانو، کِتاب چھَنہٕ توٚتام کٕہٕنۍ ویلیوٗ تھاوان، چھَنہٕ کُنے لگان توٚتام، یوٚتام نہٕ کِتاب سۭتۍ آسہِ معلم سۭتۍ، یوٚتام نہٕ کِتابہِ سۭتۍ آسہِ اُستاد۔ گرِ بِہِتھٕے چھُنہٕ چلان کینٛہہ۔ مُسلمانو، یاد گژھِ تھاوُن، اَسہِ کیٛازِ چھُ آز زیادٕ اختلاف؟ اَسہِ چھِ یِہوٚے پرٛابلِم۔ اَسہِ چھِ اختلافو نال ؤلمٕتۍ، یَتھ چھُ وجہ کہِ أسۍ چھِ آز دُنیاہَس اندر کران کَتھٕ تِم، یِمَن نہٕ علمٕے۔ اَتھ چھِ وَنان عربیَس اندر کہِ ہے، یِم زَن آز اختلاف نظرِ چھِنہ یِوان، اگر تِم اِنسان کَرِہَن نہ ژھۄپہٕ، یِمَن نہٕ زان پہچان آسہِ ہا، یِمَن نہٕ علم آسہِ ہا، اگر تِم ژھۄپہٕ کٔرِتھٕے بیٚہہِ ہَن نہ، یِم اختلافات گژھِ ہَن کَم، واللہ العظیم۔ ییٚتہِ چھِنہٕ آسان کٲنٛسہِ پَنُن ناو تہِ سیوٚد تَگان پَرُن، سُے چھُ لاگان مسلہٕ مسٲیِل وَنٕنۍ سوشل میٖڈیاہَس پٮ۪ٹھ۔ تَمے چھِ اختلافات زیادٕ گژھان۔ گوٚو مُسلمانو، اَسہِ کیٛاہ چھُ یِوان وَننہٕ؟ عربیَس اندر چھِ یی وَنان، "لو سکت من لا یعلم لسکت الخلاف"۔ کہِ ہے، اگر تِم اِنسان ژھۄپہٕ کَرِ ہَن، یِم نہٕ زانَن وٲلۍ چھِ کینٛہہ، یِم نہٕ اہلِ علم چھِ کینٛہہ، یِم نہٕ دسترس چھِ علمَس پٮ۪ٹھ تھاوان کینٛہہ، اگر تِم ژھۄپہٕ کٔرِتھ بیٚہہِ ہَن، تُہۍ وٕچھِو کہِ اختلاف، یہِ کنفلکٹ گژھِ ہا سورُے اِریڈِکیٹ، یہِ گژھِ ہا ختم سورُے۔ مگر ییٚتہِ چھِ بعض اوقات عٲلمَنٕے چٲنٛٹۍ تھاوان بنٛد تہٕ جٲہِل چھِ مٲدانَن نیران۔ اَسہِ چھُ یِہوٚے وَڑٕ گوٚمُت ییٚتہِ۔ اللہ رب العزت بچٲیِن۔ مُسلمانو، توٚتام ہیٚکہِ نہٕ اَکھ اِنسان قرآن و حدیثُک مفہوٗم، مفاہیٖم، معنی تہٕ مُراد سمجھِتھٕے پانہٕ، یوٚتام نہٕ زانُے تلمُذ تہ کَرِ اُستادَس برونٛٹھ کَنہِ۔ یہِ چھُنہٕ یِتھَے پٲٹھۍ ہنٛگہٕ منٛگَے خۄدرا پودا بَنُن۔ یِم خۄدرا پودا یَتھ اُمتَس منٛز بَنے نا، تِمو کوٚر اُمت گُمراہ۔ تُہۍ وٕچھِو پاسٹَس منٛز، تُہۍ وٕچھِو پرٛیزنٹَس منٛز، یِمَن نہٕ کُنے جایہِ پوٚرُے، کٲنٛسے اُستادَس نِش زانُے تلمُذ تاہی کوٚرُکھ، تِمو کٔرۍ برباد یہِ اُمت۔ کیٛازِ تِمو لٲگۍ پانَے مسلہٕ مسٲیِل اخذ کَرٕنۍ قرآن و حدیثَس منٛز، تِمو دوٚپ، یہِ آو میٛانہِ عقلہِ سمجھ۔ چانہِ عقلہِ نہ چھُ کٕہٕنۍ تہِ وزن۔ دوٚپُن، میٛانہِ عقلہِ آو سمجھ، بنے عقل پرست۔ مُسلمانو، یہِ چھُس نہٕ بہٕ پننُے ونان کینٛہہ۔ قرآن حکیم چھُ بیان کران، "قد انزل اللہ الیکم ذکرا"، کہ بتحقیق اسہِ کٔر یہِ ذکر، یہِ نصیحت تۄہہِ کُن نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔر ذکر نٲزِل تہٕ بس، تلاوت گٔے، یہِ چھُ ضروٗری، تلاوت چھِ کرٕنۍ۔ لٲگۍ پانے مسلہٕ مسٲیِل اخذ کرٕنۍ، تی چھا کرُن؟ نہ، نہ۔ رۄب فرمان بیٚیِس آیتِ مبارکہ، سورۃ الطلاق چہِ آیتِ مبارکہ۔ رۄب فرمان، "رسولا یتلو آیات اللہ مبینات"۔ ہے، اسہِ ہسا سوٗز رسول علیہ الصلوۃ والسلام، تِم چھِ تۄہہِ برونٛٹھ کنہِ اللہ رب العزت سٕنٛز آیات، احکام، ذکر، نصیحت بیان کران۔ واضح، واضح۔ کتابٕے یوت ما آیہِ سوزنہٕ؟ کتابہِ سۭتۍ آو معلم سوزنہٕ۔ اور بیٚیہِ کُس معلم؟ عام نسا، معلم کائنات۔ اللہ اکبر۔